بسم اللہ الرحمن الرحیم۔ أسۍ ٲسۍ پران ٲٹھمہِ ہُنٛد کٲشُر۔ اَتھ یُس سبق اوس اَسہِ، سُہ اوس اَنہٕ پوش تیٚلہِ ییٚلہِ وَنہٕ پوش۔ وٕنیُک تامَتھ پوٚروٕ تۄہہِ کہِ شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ سُنٛد یُس یہِ دوٚپ چھُ، اَنہٕ پوش تیٚلہِ ییٚلہِ وَنہٕ پوش، اَمِچ چھِ آز تہِ تِژٕے اہمیت، ییٖژاہ پٔتمِس زمانَس منٛز ٲس۔ اَمہِ پَتہٕ وٕچھ اَسہِ جنٛگلَن ہٕنٛدۍ فٲیدٕ، کہِ جنٛگلَن چھِ واریاہ فٲیدٕ۔ یِمو سۭتۍ چھِ أسۍ مکان، کٔدٕل، ہاوُس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان خٲطرٕ لٔکٕر بَنان۔ ربر تہِ چھُ کُلٮ۪ن نیران، کاغذ تہِ چھُ نیران۔ اگر نہٕ کاغذ آسہِ ہے تہٕ اِنسان آسہِ ہے نہٕ ییٖژاہ ترقی کٔرمٕژ۔ اَمہِ علاوٕ ہسا چھِ اَتہِ واریاہ جڑی بوٗٹی تہِ آسان۔ تہٕ اَمہِ علاوٕ ہسا چھِ یِم جاناوار چھِ، چاہے سٕہہ چھُ، شال چھُ، ہانٛگل چھُ، ہاپُت چھُ، یہِ ہسا چھِ تٕہٕنٛز روزنٕچ جاے تہِ۔ اَمہِ پَتہٕ وٕچھ اَسہِ کہِ یِم چھِ زٔمیٖنَس، کیٛاہ چھِ وَنان، یُس پیٚٹھِم پَرت چھِ آسان، سُہ بَنان بَنان چھُ لَگان واریاہ ٹایم اَتھ، تہٕ اَتھ تہِ چھُ یِم حِفاظت کَران۔ آز چھِ أسۍ وَنان، دَپان، ییٚلہِ ہسا روٗد چھُ وَسان، روٗد ہسا چھُ واریاہ تیز وَسان، تہٕ یہِ ہسا یُس یہِ پیٚٹھِم حِصہٕ چھُ آسان، یہِ ہسا نِیہِ ہے اَتھ زٔمیٖنَس چھٲنِتھ، تہٕ یُس اَتھ منٛز یہِ زرخیزی آسہِ ہے، سُہ گژھِ ہے ختم۔ مگر کُلۍ ہسا چھِ اَتھ بَچاوان، تِکیٛازِ کُلۍ، گنٮ۪ر تہٕ موٗل چھِنہٕ اَتھ زورٕ سان بۄن کُن وَسنہٕ دِوان۔ یُس ہسا یہِ روٗد چھُ آسان، یہِ چھُنہٕ تیزی سان ہٮ۪کان بۄن کُن ؤسِتھ کینٛہہ، کیٛازِ اَتھ چھُ یِم موٗل تہٕ بیٚیہِ یِم، کیٛاہ چھِ وَنان، کُلۍ رُکاوان۔ یِتھ پٲٹھۍ چھُ رُدٕ ووٗنٛج زٔمیٖنَس منٛز سَزان تہٕ شرٛپان۔ دَپان، یِتھ کَنۍ یُس ہسا رُدٕ ووٗنٛج چھُ آسان، سُہ چھُ اَتھ زٔمیٖنَس منٛز اَژان، تہٕ ییٚلہِ سُہ وارٕ وارٕ چھُ وَسان، ییٚلہِ تیز وَسہِ، تیٚلہِ وَسہِ نہٕ زٔمیٖنَس منٛز کینٛہہ، بیٚیہِ چھُ أتھۍ منٛز شرٛپان۔ اَمہِ عملہِ سۭتۍ چھُ یُپ کھسنُک خطرٕ کم گژھان۔ یُس یہِ عمل چھُ کہِ روٗد چھُنہٕ تیزی سان وسان کینٛہہ، اَمہِ سۭتۍ چھُ یُپ تہٕ سٔہلابُک خطرٕ کم گژھان۔ کَتھ چھِ صاف زِ ییٚلہِ کُلۍ چھِ زٔمیٖنَس پٮ۪ٹھ مازیُل تہہ بچاوان، دَپان، اَمہِ سۭتۍ ہسا گٔے کَتھ صاف کہِ یُس ہسا پیٚٹھِم پَرت چھِ آسان، یُس زٔمیٖنَس منٛز ساروِیو کھۄتہٕ اَصٕل حِصہٕ چھُ آسان زٔمیٖنُک، یۄس اَصلی زرخیزی آسان چھُ، یَتھ منٛز فصل وۄپدان چھُ، یہِ ہسا چھُ اَتھ کران، کُلۍ ہسا چھِ اَتھ کران حِفاظت۔ سٔہلابُک خطرٕ کم کران، بیٚیہِ چھُ سٔہلابُک خطرٕ تہِ گژھان کم۔ رٮ۪تہٕ کالہِ آبُک سوٚتُر ڈٔنٛجہِ تھاوان، بیٚیہِ ہسا چھِ اَمہِ سۭتۍ ییٚلہِ زٔمیٖنَس منٛز آب چھُ روزان، اَمہِ سۭتۍ یِم کرٛیٖلۍ وغیرہ، یِم چھِنہٕ رٮ۪تہٕ کالہِ خۄشٕک گژھان کینٛہہ۔ تیٚلہِ چھُ سٲنِس زٔمیٖنَس منٛز رٕتۍ پٲٹھۍ فصل بَوان۔ دَپان، یِتھ کَنۍ ہسا چھُ، ییٚلے یہِ آبُک سطح چھُ ٹھیٖک روزان، تیٚلہِ ہسا چھِنہٕ اَسہِ پَگاہ آبٕچ پریشٲنی گژھان کینٛہہ۔ یِتھ کَنۍ کیٛاہ چھُ گژھان؟ یِتھ کَنۍ چھُ روزان رٕتۍ پٲٹھۍ سون فصل تہِ وۄپدان۔ فصل بَونہٕ خٲطرٕ گژھِ آبہٕ ہوا تہِ وَیوُن آسُن۔ دَپان، یُس ہسا یہِ فصل أسۍ وۄپدان چھِ، اَمہِ خٲطرٕ گژھِ آبہٕ ہوا تہِ اَمیُک موافق آسُن۔ کُلۍ چھِ روٗد والنَس منٛز تہِ مدد کران۔ دَپان، یُتُے یوت نہٕ کینٛہہ، کُلوے سۭتۍ چھُ روٗد تہِ پٮ۪وان۔ ہوا صاف کران تہٕ ماحول ڈٔنٛجہِ تھاوان۔ ہواہَس تہِ چھِ صاف کران تہٕ ماحول چھُ یِم کانٛژِ تھاوان۔ اَوَے چھُ حضرت شیخ العالمہٕ سُنٛد دوٚپ زرعی ساینسُک اہم نۄقطہٕ۔ تَوَے یُس یہِ شیخ العالمن فرمومُت چھُ کہِ اَنہٕ پوش تیٚلہِ ییٚلہِ وَنہٕ پوش، دَپان، یُس ہسا زرعی ساینس چھُ، یَتھ أسۍ ایگریکلچر چھِ وَنان، ایگریکلچرُک ہسا چھُ یہِ اکھ اہم نۄقطہٕ، اکھ ویلِڈ پویِنٹ چھُ۔ اگر وَن مۄکلَن، پٲداوار رٕتۍ بَونہٕ، دَپان، یُس ہسا، اگر ہسا کُلۍ ختم گژھن، اگر ہسا کُلۍ ختم گژھن، یُس ہسا پیداوار چھُ، سُہ تہِ ہٮ۪کو نہٕ أسۍ ؤیِتھ کِہیٖنۍ۔ اگر سٲری کُلۍ ژَٹنہٕ یِن، اِنسان ہیٚکہِ نہٕ زِندٕ روٗزِتھ۔ اگر کُلۍ دُنیا منٛز ختم گژھن، اگر سٲری کُلۍ أسۍ ژَٹو، دَپان، اِنسان نہ سا ہیٚکہِ نہٕ زِندٕ روٗزِتھ، تِکیٛازِ کُلۍ چھِ سٕنٛزِ پَن ؤتھرَن ہٕنٛدۍ ذٔریعہٕ کاربن ڈاے آکسایڈ پانَس اَندَر شرٛپراوان تہٕ آکسیجن واپَس ترٛاوان۔ تِکیٛازِ یِم کُلۍ چھِ آسان، یِم یِمَن یِم سبٕز پَن تُلۍ چھِ آسان، یِم یِم سبٕز پَنہٕ ؤتھٕر چھِ آسان، أہٕنٛدِ ذٔریعہٕ کیٛاہ چھِ یِم کَران؟ یِم چھِ کاربن ڈاے آکسایڈ چٮ۪وان، پانَس اَندَر شرٛپراوان تہٕ اورٕ چھِ ترٛاوان یِم آکسیجن۔ اِنسان تہٕ بیٚیہِ واریاہ زُو زٲژ چھِ آکسیجن گیس سۭتۍ زِندٕ۔ یُس أسۍ اِنسان چھِ آسان، بیٚیہِ واریاہ زُو زٲژ، أسۍ کیٛاہ چھِ چٮ۪وان؟ أسۍ چھِ چٮ۪وان ہوا سۭتۍ آکسیجنٕے۔ اگر أسۍ آکسیجن آسہِ نہٕ کِہیٖنۍ، کہِ آز چھُو تۄہہِ پَتہ، آز چھُ کووِڈ-19، اَتھ منٛز صرف دَپان آکسیجن تہٕ آکسیجن۔ اکھ اکھ سبٕز پَنہٕ ؤتھٕر چھُ اکھ اکھ تھدِ پایِچ نوزُک لیبارٹری۔ دَپان، یُس ہسا اَسہِ اکھ اکھ پَنہٕ تُل نظرِ چھُ یِوان، یُس یہِ سبٕز پَنہٕ تُل چھُ، دَپان، یہِ ہسا چھِ اکھ بٔڑ بٔڑ لیبارٹری۔ یِم چھِ آکسیجن پٲدٕ کران۔ یِم کیٛاہ چھِ؟ یِم چھِ آکسیجن پٲدٕ کران۔ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ۔ وۄنۍ کیٛاہ پَزِ اَسہِ کَرُن؟ اَسہِ پَزَن نہٕ کُلۍ ژَٹٕنۍ کینٛہہ۔ اگر اکھ کُل ژَٹو، 10 کُلۍ گژھو لاگٕنۍ۔ اگر أسۍ اکھ کُل ژَٹو، 10 کُلۍ پَزَن لاگٕنۍ۔ وَنہٕ اگر مۄکلَن، سِکیُل کَڑِ اَندٕ وَندٕ واش۔ دَپان، یُس ہسا یہِ، اگر ہسا وَنَے مۄکلیٛاے، یُس ہسا یہِ سیٚکیُل زٔمیٖن چھُ، یہِ ہسا کَڑِ سٲرسٕے واش۔ ماحول ڈٔنجہِ، ماحول ڈَلہِ، یُس ماحول چھُ، ماحول ہسا ڈَلہِ۔ پٲداواری بوٗد نہٕ، دَپان یِتھَے کَنۍ یُس ہسا پیداوار چھُ، سُہ تہِ یی نہٕ بَونہٕ کِہیٖنۍ۔ اولوٗدگی ہُرِ، یُس اولوٗدگی چھِ، سُہ گژھِ واریاہ زیادٕ۔ زٔمیٖنُک حُسُن راوِ، یُس زٔمیٖن چھُ، اَمیُک حُسُن گژھِ ختم۔ اَسہِ پَزِ وَنَن رٲچھ کَرٕنۍ۔ اَسہِ کیٛاہ پَزِ وَنَن؟ رٲچھ کَرٕنۍ۔ تِکیٛازِ ییٚلہِ وَن چھُ، تیٚلہِ چھُ اَن تہِ۔ ییٚلہِ وَن چھُ، یعنی ییٚلہِ جنٛگل چھُ، تیٚلہِ چھِ سٲنۍ زِندگی تہِ۔ یِتھ کَنۍ ووت یہِ سبق اَنٛد، یَتھ منٛز تۄہہِ پوٚرُو کہِ یُس یہِ جنٛگل چھُ، اَمِکۍ کیٛاہ فٲیدٕ۔